یس وی صبح پہ شام تائیں ہمسائے خاتون سم حال روز کت کرنس من محول تہدین بچن کیا بن مے نوجوانوں یس موج پان روز فون چلاون اہدین بچن کیا بن یہ موج دس گوبرا ثزان نماز ادا گوبر ووت واپس دس موجی مے ون کا خدا کیا دی اگر بہ نماز پار دس گوبرا ٹھنڈ زیادہ ٹھارا یل یل نماز آسک پران روبا سی ٹھنڈ دیوان روبا سی ام سنز یہ کت کریں مے صرف بچن کریں حوصلہ افزائی واز پرن بہ کی دپان یہ کھنڈ دیوان خدا فرماون یہ گو دادا گنج بکی شکر رحمت اللہ علیہ خوش دپان پانا صبح پہ چم شام تام ودن پیوان اد چ کھنڈ پھل موج دیوان مے کیا چھ بہ پر پانچو بدل شو وقت مگر یل مے کھنڈ دوہی میل ہر نماز میل یا دپان موجی بکر دل نماز ادا گبر چکے چ پائی نماز کت پہ پار ول موج ہچنائی پانے یل چائے نماز دراون ام برون نچو وضو کرنون ہچنون اور ان وے پن نچو مے نوجوانو کھڑا گئی موج یچوا دبنس گوبرا یہ بہ کر ہو امس چھ پتا یہ کت وور چھ امس کیا آس یاد امس کیا چھ پائی بہ کر اللہ اکبر اچھا میان کن چھ باخود اگر تھی آج بچن گوڑ پہ ونو کر سوئی تو سہ کر اللہ اکبر سہ نا مگر یہ ہچنس تم وچو تہ تو مے کیا گو ٹنکل ٹنکل لٹل سٹار بس یس پاپا نو پاپا یہ چیز ہچن بیس سنس مالس کھسان ماز اگر بچن انگلش کور دپان مینس تہ تگان ہدو یہ آج تگان کم تم ووت امریکہ کن تم جانورن تہ تم خطرناک انگلش کر انگلش سن کسی ہند انسان سن مستقبل سمجھ یہ کی ذہن گھی اسلامی آن کردار تو گفتار گھی اسلامی آن بوز ٹنکل ٹنکلس پہ ما گھس خوش ولا کی کر تو دون سکولن موازنہ درسگاہ تر انگلش میڈیم سکولس تر سہ ڈیفوڈل آن شفرڈ آکسفورڈ رینبو دہلی پبلک سکول اس اگر انگلش میڈیم اکہ دہ بچہ گو نا ون لائن چھسا کنا گھن ماتمال دہن دہن تہ پرواہ چھ کی گرم چھٹی گئی نا درسگاہ گھس بر ون اگر دہی دہی پھٹت اور آو بت درسگاہ ماسٹرن تج لور لگنس دب زول تج گھ موج تج گیا ہے ٹون ان تور بچن اللہ تعالیٰ کھوچن ول صرف تم پنو بندو اندر یمن علم دین حاصل آس گومت یمو علم دین پورمت آس یم علم دینس مز محو آسن یم اسلامی تعلیم آسن پرن اصلی کھوچن اللہ تعالیٰ ہس تم تہو ات مز اخ عظیم کت بوزن یہ کہ ان پڑھی ہیکن ام حال رب سن خوف تل حاصل کرت کی انسانس علم دین ہچن ضروری تاز رب فرمان من عبادی ہی مان بندن اندن اندر تمے یوت خدائس کھوچن یمن اللہ تعالی ہن علم دینچ دولت عطا کر بہ کر گزارش یم لکٹ بچہ قرآن پاک پرن نعت مبارک درود حضور پرن یا صفت ایمان تو کلمن ہن تعلیم کرن یہ ساری تعلیم دینی تعلیم ات دینی تعلیم اندر اس تھی ونکس وچو یمن بچن ہند جوش خروش جذبہ اللہ تعالیٰ تھین یمن سلامت بس نا واز پرن کی البتہ دپان یل بچن دینی تعلیم دن یہ نو پوت ام گامک مستقبل یا تقدیر بنن یوتا تو یمن بچن پر محنت کریو یوتا تو یمن بچن دپیو ناز درسگاہ کوتا اہم تہند خاطر تیوت روز یم اندروسا گامک ہمیشہ ناو ہر کن جائے تکیازی یہ درسگاہ بچی یل پگا بوڑ گس یہ بن عالم یہ درسگاہ بچی یل پگا بڑ گس یہ بن عالما حافظہ کاریا تو ام سیت آس یہ گام پرزناون یوان ونیو اگر ونکن کنس مردس غسل آس دیون تچھا خاص کان نفر یوان چننکن ہر کان
ؤنو یہ تمسی یوت غسل تگان کر بدل چھنا گامس مز کان غسل ہیکان کرت پانس اس غسل پانس انسان دیوان یہ غسل کمس کر مگر ساری کیاز نہ دیوان نیچو کیاز نہ دیوان مول کیاز نہ نیچس دیوان کور کیاز نہ ماج دیوان موج کیاز چھن کور دیوان دب کتھان دلیل چھ اشن اسلامی تعلیم حاصل کرمت یا چھن اس ون پن غسل تہ برابر گا ونو یم چیز کت مز گھن یل انسان پرن خاطر گھے اوے فرمو حضرت رسول اکرم بڑ پہ پڑھو تھی تہ تہو زبان میان کھت بڑ مے بس اگر ون دبو کریک دیو سوری علاق بوز پاپرو مگر صلی اللہ علیہ وسلم چھن تہ پاران کہیں فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو اطلب العلم من المہد الی اللحد علم دین ہچو ماج ہنز کوش پر قبر ہندس بچس تان یہ قبر ہند کنار یہ قبر ہند بوٹ مراد چھو اگر انتقالس قریب تے انسان آش بزرگی ہندس حالتس اندر تو تان تے گشن علم دینش تریش ہمیں وین تو سنیس بزرگ سے کیا جن پرا ہمیں دبن وین کیا وش میں وار اہن دنیا مزے چھ یوت وولت یہ کیا وسی تھی یقن شاعری مے دب ان گڑے پر نش میں تگن البتہ بکر کی گزارشات تہ تو مے ضرورت لگن میان کن باخود تہ پیرسٹمال تگان سارے ون کن اڑن کل دس کیا لگان ڈولو تگان سارے ون ایسلاک تگان سارے ون ونو پینٹاپ ڈی تگان سارے ون اگر بہ دوا پانچ دہ گنزرا تم آن تہ زبانی یاد یم یت قریباً پنژہ پلس آن پتہ اگر بہ دپس ژے کت پہ کرت یہ الفابٹ یاد دپن آس گھر چھنا کران پہ پہ دپان کل دادی لگان پیرسٹمال اہن گھر کرزو تو یخ کتھا تہ نماز شرط شہ گھر کرزو تو یخ کتھا تہ نماز فرض یت گھر کرزو تو یخ کتھا تہ نماز مستحبات یت مکروحات یت نا اگر وضو کرن تھی فرض یت تھی سنت یت تھی مستحب یت تر مز گی کن سات واجب تمن تمام چیزن ہند طریقہ کار اس ام حال ہچن ضروری ان ونان دیز آر دا بیسک فنڈامینٹل رائٹس اینڈ ڈیوٹیز آف اسلام وچ وی شوڈ فالو ان چیزن ام حال بنیادی ارکانات اسلام اکس اکس ہچن فرض تھی یقن بچہ پرانی روزن پرنس سی ان ونیا مے ثب کر کران کہین روزن پانس سی تھی بوزو کھ علم دین ہچن کیا فرض دپان ہر کنس خاتون ہر کنس مردس عرض کرہ بہ تہندس خدمت اندر اگر علم دین ہچمو ہچن فرض تہو ساروی ہچمت اہن یت پہ نماز فرض یت پہ علم دین ہچن فرض یت پہ روز فرض یت پہ علم دین ہچن فرض یت پہ بدل کان چیز تو یت پہ علم دین ہچن فرض ون چھ علم دینس من سوری علم ہچن فرض کی مثلاً تہ پرشن اللہ تعالیٰ قیامت کے دہ ونو سہ وت تھود یمس بخاری زبانی سے یاد یہ نہیں پوچھا جائے گا مگر کم سے کم ون یہ ضروری وت سا تھود نماز کت پہ اس پڑا تمک شرائط سے یاد بزن ون تھی بزرگن من نماز کو شرط تھی ہوا ون منشن چن کات تھی ون تو مے تبر مت زن نا پتہ مگر عرض کر بہ ہچن چھا ضروری کن نا بڑ پہ ون یہ کت تھو تھی زبان یاد ولہ ات تھی تھوڑا پہر دن بہ ون دپو تھی بہ کر گزارش یور دان بنان کن ٹھ دان ونو میان کن باخود اچھا یتھے پہ ہوکس نوان دان روت کی یہ کم دماغ استعمال کس کر بوز گوڑ پہ گوڑ چھ داند وایا بچ دماغ کوتا چھ پھول حاصل کرنے خاطر کر مثال پیش بس عبد الرخصر گوڑ چھ زمینس ام حال وایا کیا وچ علم کوتا چھ علم چھ ان پڑھ کی چھ بے عقل کی چھ سمجھدار گوڑ چھ تھی وایا داند یل داند مکل وایت ام پتہ برا یہ کور آن بچار کام کرنی تھی کر تھی ونانی ات کیا بران پہ ونو آب برنس ستی سا رون نہ ام پہ پیوان سہ ہو دن یت تل تم کج آ
صحیح چھا کہ نہ یل صاف یہ گژھ ات سورے یہ مال وال نیری یہ کیا گژھ پلین زمین گژھ نہ پلین زمین بناونے پت کیا چھس کران نہ تھال چھسن اوتائیں اس کت مز اس مز تھجوانس مز سو یل بور پنگ گژھ انن چھ سو تھال کر پت چھ کران اک دو امی دو چھ روان نہ ایم دو پت بیاک دو دبا ونی رو بی دو پت یل بیاک دو چھ یون اچھو تم حل کران سارنی دعوت اور یور وچھ دماغ سو وچھ گڑ تم نے پھل خاطر کچا محنت چھ چھ پیوان کر مگر علم دین ہچن خاطر چھ نس اکس منٹس تہ تیار کہین زور نفر آئی تنگ تم وہ درائی تم آئی سمجھ اس گو کیا تھا دلیل مے باسان یم لوگ بدل پڑھن اس چھ یہن بوزن کہین ام پت یل یہ تھال چھ روان ونیو میان کن چھ باکھو دا زور دو چھ گسان ات کیا چھکان نیند دوا یم منس مے باسان کوس تائیں گریس کوڑ مین پٹھ ات چھ نیند دوا چھکان یل نیند دوا مکلو چھکت ام سی کیا گژھ دور کچھ گوا کہ نا ون یل یہ بورڈ پائیں گو پت چھ اک دو دپن یہ سا پپیو کیا چھ نیون بند کر آب کیا ہکو ادرس مز یہ لونت سو وچھ گوڈ دماغ چھوئی چھ پوتا بس باقی چھ مے کت کرن کہین ادرس مز ہکو نہ لونت کہین کیوز اتے کھور ین برت اتے یم گچھن پلو خراب نیت چھ کرت یہ سوری چیز ام پت یل یہ تھوڑا لوگ پپنی آب گو ہور بند کیا ونت گرکن وتھو تلو درت آج چھن تو لون ونو یم دہ لونن امی دہ چھ گنڈن سو وچھ دماغ کوتا چھ چھ ام پت یل اک دہ گس ات کیا چھ لگان یل تاپ اک زہ لگ نو سارے گرکن دپن چھ ون نمو اچھا ٹھیک یتھے گنڈان چھو تھی چھو سیود بناوان گوئن تک کیا ون چاک تک ون چاک یل یہ چاک بنوون اکٹ بنا لکٹ لکٹ پش کیاز امس باسان اوبر اگر ات رود پیو یہ گس ات وت بہا یہ گس دان تہ خراب گاس تہ اوے موجوب چھ پش بنا پشن کیا تھا پہ بڑ پہ ون سہ حالت بن یم سی رود اندر آس نی کون بنون اڑہن گھس یپ اڑہن گھس یپ یل ون چاک بنے یل یہ پش بنو ٹھہ باسو دور کور نیت جلدی چاک کھول بنو چس کیا اچھا میان کن چھ باخودا امی دہ چھ چھوبان کھان بڑ ون کیاز یوتان ات یہ گروسی مین پہ ام پت چھ لگان ات گڑ چھ یہ نجار محل نا تیل کس آج تہ مز گروس ات مز لگان ات باہ ات باہ کرت مے صرف ون تملو پھلچ کت کیاز قرآن پرنس مز کیاز روزک ث پت حدیث پرنس مز کیاز روزک ث پت یل ات باہ لوگ ون کیا گرکن ون انو کنہ انو ڈرم انو تم بڑ بڑ کتامت ون کیا کر اچھا ونو چھمبت چھ یتھے پٹ تلن بوہرن بارن ام پت کیا کر واپس تک کیا ون وا ونس کیا ونس کر اتنی دپان کسر گھس تک کیا کسری ون کسری یہ گھس گھس الگ دان گھس گھس ونو کسر چھ تمن بوہرن بارن یمن دان بار کیا تمہ ضرورت کہین تل دان واتن گر یل گر واتن گر واتن چھ دان یتھے پن کھا ام پت کیا دات نہ نہ تاپ یل تاپ دیت یہ کیا گو تروش تروش کرت کیا نکان من انو من ساری کت کر سپد رخصت یل و منت اون ام پت چھ سیود کھا بڑ پہ ونو بی کرس واو کیاز کم کر الگ کم کم سا ون سہ کر الگ دان تمل کر الگ ون یل یہ کن یہ کیا چھ ون تو یہ گو الگ یہ کم ام پت رو تمل یوت ام پت چھ کھا نہ ام پت چھ بی نوان خاتون کیا کرت وچھو اک تمل پھل اسس مز برنہ خاطر کیا محنت چھ ام پت چھو تو ام حالت نوان کن الگ کرت تمل الگ کرت یل یہ تمل الگ گو ام پت چھ سیود لگاوا ہوت من نا تھو ون جمع یل جمع تھو ڈرمس مز ون یم سات ضرورت آس تم سات ترو کت مز بانس مز بانٹنس مز کی سات تہ ون ہوس سیود چھ کھان تیل کت چھ رنن کھیجا اور پاوا یتھے پٹ کن دہ یل تھی دپان چھ اسلام کیا ضرورت دین کت چھ ہچن تہ چھ پیون یہ آبس مز تراون یوتان آب مز یہ برابر گھ ات نیر انم چھ ہوسا ون سہ نیر الگ پتہ نیر الگ
ؤنو یتھے توتھے ہیکیا آسس مز کا تھایت ام پت کیا کرا شہلاوا شہلا یتھیل بانس مز تول ات چھ پیوا ات سے تولن ات تراون کات مز وش می گئی 10 منٹ ونن چانی محنت چھ چھ اچ چور یا پانچ ریت لگن اکی منڈ خاطر چھ چھ یتھا محنت پیوا کرے یا ات تملس پت چوٹ بناو یا بدرنوس وں کر بہ گزارش میان کن چھ با خدا علم دین ہشنس لگنا کم علم دین ہشنس لگنا دماغ علم دین ہشنس لگنا وقت ات وقت چھ تہ ضروری دین تکیاز فرمو رسول اکرم صلی اللہ علیہ وسلم علم دین ہچو ماجہ ہز کوش پٹ قبر ہندس ونو اچھا بجا بزرگی بڑی ونو اچھا ون سفید ریش اچھا لکڑ بچہ یس اکھاس ساس یمن چھ پنن پنن علم دین تیوتا حاصل ضروری کرن یہ امس پن زندگی مز بکار لگہ ون میان بزرگا کتیا لچ چھ پنن خاندار خاندارنی ون تول یہ ڈیر ویر چل پن گھر مے چھ ضرورت اگر امس پتہ آس بس کت چھ ونو ون ازا اگر نیت امس ات کلامس من بتراون پن خاندار شریعت ونان امس لوگ امی سات حرام حکم شریعت ونان یہ خاندار گئی امس پہ ونو تہ کتہ لٹہ آسو جہلس من ووت چل یہ یہ کر مگر ات کیا لگ علم وہ مچھو کات کرنی ات کیا لائی یو تائن علم آئیس میں کونس کات چھے کرنی ونیو اگر تو خاندارنی کونسی ون تو ہی مجھ سشک میں تیسی اس میں موڑ یہ روزہ خاندارنی حیت لٹی آئیسو تو ون من میانی کوڑی چھے میانی خاندارنی ہیشی یا میانی خاندارنی چھے میانی کوڑی ہیشی ناس شریعت یل امی حال آت لفظت بوائز شریعت ونا امی اس مرد سا پیٹا پیو زہار یو تائن یہ زہار مگلائی تو تائن چھے امی اس خاندارن پانس پہ حرام میں نوجوانوں اوئی موجود کر بہ گزارش علم دین ہچن چھ ضروری واللہ امی خاطر فرمو حدیث پاک رسول اکرم صلی اللہ علیہ وسلم فرمون ادبو اولادکم علی سلاست خصال پن بچہ ہچن تر ادب پن بچن دیو تر خصلت پن بچ بن تر چیزن ہند زانن وال آگ میان کیا کیا ون دن گوبی نبی کم گڑ دیوک نبی صبن محبت گڑ دیوک نبی صبن یوتان محبت نبی آوتان بچ کودا قرآن پر کنی لگس نوتان محبت نبی آوتان بچ کوتا دین دار بن کنی لگس نڑ گس اہندس دلس مز آسن محبت بڑ پہ ونوا نبی صلی اللہ ونو پرانی ماجہ آسا ریکارڈ ون ون بچن ساون یمن کر بہ گزارش یم ہپور بہت دور پہن یم آس آز نزدیک پہن تاون یم ہچنوا باصل کات واللہ ونو آز شا موج کا اللہ اللہ گور گور ونا بڑ پہ ونو یا تہ آس موبائلس ریکارڈ لگت نت آس کن نت کن چیز کان نت کان چیز لگت یم سیت بچس چھ آرام یوان ونو اثر روزا یمن غلط کلامن ہن کن نا یل یہ بوڑ بوڑ گچ میں نوجوانو بزرگو علم دین چھ چیزس لگن واللہ پرانی ماجاس ونن اللہ اللہ گور گور امس اس یہ اللہ اللہ روزن گڑ پیٹھے کت مز یل یہ بوڑ گچا امس اس اثر امک روزان پرانی ماجاس یوسف نام بوزنا خدیج نام بوزنا تو رت رت کلام کر تمو سی یمن بچن گڑ پیٹھے اثر روزان ونو پرانس بزرگس نش تی ریکارڈ بوزن بڑ ون یہ جان پہ پرون بزرگ آس ریکارڈ بوز وزا ثن زہیں کیا تمس امچ حال گمت اثر انسانس ضروری یوتان ات اثرس پہ اخ انسان ام حال وترے واللہ اوے ون مین نبین یمن دز گڑ نبی صبن بڑ پہ محبت گو بے مشتی گڑنچ کم کیا کریں بچس پہ امس دون نبی صبن قرآن پرن برو
کانہہ تہِ اصل کٲم کرنہٕ برونہہ یہِ چھُ گۄڈٕ ہیٚچھناوان نبی نبی یہِ چھُ گۄڈٕ کرناوان نبی نبی وۄنۍ ما گوٚو محبت یُتُے یوت کٔمِس دَپو ژٕ کر تاج دارس سٕنٛدۍ محبت نہ ییٚلہِ یہِ بوٚڑ بانہِ گژھِ أمِس وَنو یہِ نبِیَن فرمو تَتھ پٮ۪ٹھ چھِ عمل یہِ نبِیَن ووٚن تِم کامہِ چھِ کرنہِ ہو میانہِ گوٚبرا محبت نبی گوٚو یہِ تٔمِس ٲس چشم پاک ژےٚ چھے تھاوٕنۍ تٔمِس ٲس زبان پاک ژےٚ چھے تھاوٕنۍ یِتھ پٲٹھۍ غوث العظمن پَنٕنہِ پَزِ سۭتۍ دُسَتَتھ نَفر ایمانَس منٛز دٲخل کٔرۍ عزیٖزو میانیو بُزرگو میانیو جوانو گۄڈٕنِچ کٲم ووٚن آگن یِمن دِیو نبی صٲبُن وٕچھو مےٚ وَن گۄڈَے یہِ چھِ لۄکٕٹ کَتھ اگر شُر ساوہون نعت پَرنہٕ سۭتۍ یی نہ أمِس نِندٕر بَڑِ وَنہِ یہِ چھا ضروٗری رِکاڈ بوٗزِتھ تھاوُن یہِ چھا ضروٗری کانٛہہ غلط کلام لٲگِتھ یا بٲتھ لٲگِتھ تھاوُن اچھا ؤنِو أزکٮ۪ن بَچن یِمن چھےٚ نِندرٕ یِوان توٚتانۍ یوٚتانۍ یِم بوزن ڈُپٹہٕ گوم آبَس یِمن چھےٚ جادٕ اچھا تُہۍ بوزنٲیتو سُہ علی علی چھُنہ کیٛاہ تھام یِم بوزن یِم میٲنۍ جوان ہردم علی علی چھُنہ سُہ آسان دیٖتو کٲنٛسہِ بَچس تُہۍ یکدم پیٚیہِ تٔمِس نِندٕر یکدم یی تٔمِس آرام مگر ییٚلہِ عادت کرہوس علی علی حسن حسن حُسین حُسین فاطمہ فاطمہ وۄنۍ وۄنۍ ییٚلہِ علیہ سلام وَنوس أمِس یی نِندٕر وَللہ مگر یہِ چھا وۄنۍ پانَس تانۍ کِنہٕ بدل کٲنٛسہِ تانۍ بَڑِ پانہِ ؤنِو یِمو چھُ سُہ واقعیا پوٚرمُت یِمو مولانا حضراتو تۄہہِ تہِ آسہِ وٕچھمُت موج آخٲس داتا گنج بخی شکر رحمت اللہ علیہ ہس أمۍ سٕنٛزی ماجہِ گوٚو ژوٗر نیٚچوٗ کژوٗر وٕچھو کِژھ ماج آس سانٮ۪ن ییٚلہِ نہٕ فِکری چھِ یہِ یِمن گژھِ یِہوے بتا وتا آسُن سٹینڈِنٛگ کِچنہ آسُن پَلیٹا آسٕنۍ ترٛام آسُن بانا وانا رنٛگا بنٛگا بَس یِمن چھِ أتھۍ سۭتی پریشٲنی یِم چھِ دَپان سُے چھُ أمیٖر ییٚمِس یِم چیٖز آسن مگر بہٕ چھُس دَپان أمیٖر چھُ سُہ ییٚمِس بَچہِ نٮ۪مازِ پَران آسہِ أمیٖر چھُ سُہ ییٚمہِ سُنٛد بَچہِ ژوٗرٕ کَرنَس منٛز أمہِ حالہٕ دوٗر آسہِ غلط کامہِ کَرنَس منٛز دوٗر آسہِ اَصلی أمیٖر چھُ یِہوے وَللہ تاجدارِ کاینات علی سلامن ہُنٛد یاراکھ داتا گنج بخی شکر رحمت اللہ علیہ چھُ لۄکُٹ یِکُنے چھِوا بہٕ نِمہٕ نہٕ زیادٕ وقت تُہُنٛد بہٕ سَپدٕ تَمہِ پَتہٕ رۄخصت یہِ کَتھ بوٗزِو یہِ چھُ لۄکچار گُزارن ژوٗرٕے اَما ماجہِ پیٚیہِ فِکِر دوٚپُن صُبحس چھُ نیران شامَس چھُ واپَس یِوان أمِس ہا گژھِ ہا دیٖنی آسُن أمِس گژھِ نٮ۪ماز آسٕنۍ أتھۍ نٮ۪مازِ سۭتۍ پیوٚو ماجہِ یاد ییٚلہِ آز داتا اورٕ واپَس آو گنج بخی شکر رحمت اللہ علیہ موج اوس دوٚپنَس گوٚبرا نٮ۪ماز ٲسۍ ہا پَران کژوٗرِس ؤنِو تۄہہِ منٛز چھا کانٛہہ کاہ وُہُر تہِ یِوان تۄہہِ چھُوا پٕنٛژٕ وُہُر تہِ جوان یِوان تۄہہِ چھُوا تٕرٛہ وُہُر تہِ یِوان بہٕ چھُس نصیٖحت کار ٲس کَرٕنۍ مگر بہٕ چھُس اَفسوٗس کَران تِمن مالٮ۪ن یِم تٕرٛہ وُہرٮ۪ن بَچن پَتہٕ نصیٖحت کَران تٔمِس پوش کھژٕ دَبَس تٔمِس پوش کھژٕ کُنہِ سُہ ہیٚکہِ کُنہِ تہِ دُکانَس منٛز مزدوٗرۍ کٔرِتھ پان پَکنٲوِتھ سُہ ہیٚکہِ کُنہِ تہِ جایہِ گٔژھِتھ پَنُن پان پَکنٲوِتھ مگر ییٚمہِ دۄہ نصیٖحت ٲس کَرٕنۍ تَمہِ دۄہ چھُ یَن ژٕ پَنُن نیٚچوٗ بِگاڑن وَللہ فرماوَن ژوٗرِ عُمرِ ووٚنُس ماجہِ گوٚبرا ژٕ ٲسۍ پَران ییٚلہِ نٮ۪مازِ خٲطر ماجہِ یہِ کھڑا کوٚر بَچہٕ ووٚتھ واپَس دوٚپُن موجی بہٕ زَن پَرٕ ہا نٮ۪ماز مےٚ وَنکھا مےٚ کیٛاہ دی خۄدا لۄکُٹ چھُنا ؤنِو ماجہِ چھِ آسان پَتہ بَچَس کیٛاہ چھُ زیادٕ خۄش گژھان أمِس کَتھ سۭتۍ چھُ زیادٕ محبت ییٚتہِ چھُ کانٛہہ بَچہٕ مِٹھٲے کھٮ۪وان اگر أمِس مِٹھٲے پھوٚل دِمو وَدیا بَڑِ ؤنِو یہِ کٔمِس چھِ زیادٕ پاے ؤنِو أمۍ سُنٛد مُستقبِل کۄس بَنایہِ یۄس وۄنۍ صُبح پٮ۪ٹھ شامَن تانۍ ہمساے خاتوٗنَن سۭتۍ أمہِ حالہٕ روٗز کَتھ کَرنَس منٛز ماحول اللہ تِہنٛدٮ۪ن بَچَن کیٛاہ بَنہِ میانیو جوانو یۄس موج پانہٕ روٗز فون چلاوان أہنٛدٮ۪ن بَچَن کیٛاہ بَنہِ یہِ ؤژھ موج دوٚپنَس گوٚبرا ژٕ ٲسۍ زَن نٮ۪ماز اَدا گوٚبُر ووٚتھ واپَس دوٚپنَس موجی مےٚ وَنکھا خۄدا کیٛاہ دی اگر بہٕ نٮ۪ماز پَرٕ دوٚپنَس گوٚبرا ژٕ چھُکھ کھنٛڈ زیادٕ ژھاران ییٚلہِ ییٚلہِ نٮ۪ماز آسٮ۪کھ پَران روب آسی کھنٛڈ دِوان روب آسی أمۍ سٕنٛز یِژٕے کَتھ کَرٕنۍ مےٚ چھِ صرف یِمَن بَچَن کَرٕنۍ حوصلہٕ افزٲیی واز پَرنہٕ بہٕ کینٛہہ دَپان یہِ آسہِ یہِ کھنٛڈ دِوان خۄدا فرماوان یہِ گوٚو داتا گنج بخی شکر رحمت اللہ علیہ خۄش دوٚپُن پانا صُبح پٮ۪ٹھ چھُم شام تام وَدُن پیٚوان اَدٕ چھِ کھنٛڈ پھٔلۍ موج دِوان مےٚ کیٛاہ چھُ بٔے پَر پانٛژو بَدلہٕ شےٚ وقت مگر ییٚلہِ مےٚ کھنٛڈ دۄہَے میلہِ ہر نٮ۪مازِ میلہِ یہِ آو دوٚپُن موجی بہٕ کَرَے تیٚلہِ نٮ۪ماز اَدا گوٚبرا ژےٚ کَتہِ چھے پاے نٮ۪ماز کِتھ پٲٹھۍ پَرٕنۍ
ولہٕ موج ہیٚچھنایی پانے ییٚلہِ جایہِ نٮ۪ماز درٛاوُن أمۍ برٛونٛہہ نیٚچوٗ وضوٗ کرناوُن ہیٚچھناوُن اورٕ اوٚنُن وۄنۍ پنُن نیٚچوٗ میانیو جوانو کھڑا گٔے موج ہیٚچھوا دوٚپنس حظ گوٚبرا یہِ بہٕ کرٕ ہو أمِس چھنہ پتہٕ یہِ کٔژ وُہُر چھُ أمِس کیاہ آسہِ یاد أمِس کیاہ چھُ پاے بہٕ کرے اللہ اکبر اچھا میانہِ کَنۍ چھُ باخۄدا اگر تُہۍ آز بچن گۄڈٕ پٮ۪ٹھٕے ؤنِو کر سجدٕ سُہ چھُنہ کران کر اللہ اکبر سُہ چھُنہ نِوان مگر یہِ چھُ ہیٚچھناونس تانۍ وٕچھو تۄہہِ تہٕ مےٚ کیاہ گوٚو ٹِنکل ٹِنکل لِٹٕل سٹار بس یس پاپا نو پاپا یِمے چیٖز ہیٚچھنٲے اَسہِ بیٚیہِ چھُ سٲنِس مٲلِس کھسان ماز اگر بچن اِنگلِش کوٚر چھُ دپان میٲنِس تہِ چھا تگان ہتو یہِ چھُ آز تگان کمہِ تام ووٚنمُت امریکہٕ کٮ۪ن تِمن جانورن تہِ تُہۍ چھِو حظ ییٚتہِ تِم چھِ خطرناک اِنگلِش کران اِنگلِش سۭتۍ چھُنہٕ کٲنٛسہِ ہُنٛد انسان سُنٛد مُستقبِل سمجھ یِوان کینٛہہ ذہن گژھِ اسلٲمی آسُن کِردار تہٕ گُفتار گژھِ اسلٲمی آسُن بوز ٹِنکل ٹِنکلس پٮ۪ٹھ مہ گژھِ خۄش وللہ کینٛہہ کر تہٕ دۄن سکوٗلن موازنہٕ درسگاہس تہِ کر اِنگلِش میٖڈیم سکوٗلس تہِ کر سُہ ڈیفوڈیل ٲسِن شیفٲڈ ٲسِن آکسفٲڈ ٲسِن رینبو ٲسِن دہلی پبلک سکوٗل ٲسِن یُس تہِ آسہِ اگر اِنگلِش میٖڈیم اکہِ دۄہ بچہٕ گوٚو نہٕ کینٛہہ ؤنِو لاین چھِ سا کِنہٕ نہ گژھن ماتامال دہن دۄہن تہِ پرواے چھُنہٕ کینٛہہ کیازِ گرمہٕ چھُٹی گٔے نہ درسگاہ گژھیا بَرِ ؤنِو اگر دہہِ دۄہہِ پھٹِتھ اورٕ آو پتہٕ درسگاہ ماسٹرن تُہۍ لوٗر لگٲنس ڈب زٕ مول تہِ چھُ گژھان موج تہِ چھُ گژھان ہے ژےٚ ژوٚنُتھ یِمن ترٛوٗر یِمن بچن ہتو أمِس ہا پھٕٹۍ دہ دۄہ اَدٕ پھٕٹِس وُہ دۄہ پھٕٹۍ تنہٕ سُہ کُس گوٚو سُہ چھُکھ پونٛسہٕ نِوان اتھ اگر درسگاہس دہ دۄہ تہِ پھٕٹن پریشٲنی چھےٚ کٲنٛسہِ بڑِ پاے ؤنِو اُلٹہٕ نِمہون أسۍ مولوی کٔڑِتھ اگر تٔمۍ تُہنٛدِس بچس کُن دۄل تہِ وٕچھمُت آسہِ أسۍ ژھٕنون مولوی کٔڑِتھ مگر ؤنِو تٔمِس مولوی صٲبس چھا تُہنٛدٮ۪ن بچن سۭتۍ زٔمیٖن تناز بڑِ ؤنِو سُہ اگر روب کرِ کتھ پٮ۪ٹھ کرِ بچہٕ گژھِ کانٛہہ چیٖز ہیٚچھُن بہٕ کرٕ گُزٲرِش وللہ اگر صُبحس بچہٕ انگلش میٖڈیم سکوٗل گژھِ نہٕ کینٛہہ ؤنِو رۄپیہِ چھا پٮ۪وان دِنۍ بڑِ ؤنِو چیٖز چھا پٮ۪وان انُن ؤنۍ تو مےٚ درسگاہ خٲطرٕ چھوا دہ رۄپیہِ زانٛہہ کجمژ درسگاہ خٲطرٕ چھُوا کانٛہہ کوٚس یا چیٖز زانٛہہ کوٚڑمُت عزیٖزو تُہۍ چھِو پنٕنٮ۪ن بچن امہِ حالہٕ وللہ استحصال کران تُہۍ چھُوکھ نہٕ یِم بناوان کینٛہہ معاف کٔرزیو مےٚ امہِ احسانس گژھِ یہِ چیٖز ضروٗری آسُن کہِ مےٚ چھِ دیٖنی تعلیٖم أمِس زیادٕ دِنۍ اسلٲمی تعلیٖم أمِس زیادٕ دِنۍ یوٚتانۍ نہٕ اسلٲمی تعلیٖم اندر میون بچہٕ برونٛہہ کُن پکہِ توٚتانۍ ٲسِن یہِ دُنیٲوی ڈاکٹر تہِ ؤنِو حسر چھُ سا بہٕ کر گُزٲرِش اگر دیٖندار ڈاکٹر آسہِ ؤنِو رُشوت رٹیا بڑِ پاے ؤنِو اگر دیٖندار ٹیٖچر آسہِ ؤنِو پرنٹِنٛگ چارٕج رٹیا کیازِ پرنٹِنٛگ چارٕج چھا تٔمِس مٲلۍ فیٖس تھوٚومُت سُہ کپٲرۍ آو سُہ چھُ بچن ہیٚوان تُہۍ چھِو حظ ہے سٲری یِم سٲری چیٖز کرٕ بہٕ گُزٲرِش وۄنۍ کُچھ نہٕ دینا ہے یہِ گورمینٹ کی طرف سے ہے یُس وۄنۍ یورے رٹہِ مگر ییٚمِس دٮ۪ماغ پٹوٲرِس آسہِ ؤنِو اِنتِخابس رٹیا پونٛسہٕ بڑِ ؤنِو مگر یہِ گژھِ نہ پٹوٲرۍ دیٖن دار آسُن یہِ گژھِ نہ ڈاکٹر دیٖن دار آسُن یہِ گژھِ نہ امہِ حال مےٚ نوجوانو نوکری کرن وول دیٖن دار آسُن وللہ تُہنٛدِس گوٚبرا ییٚلہِ نٮ۪ماز پرکھ ژےٚ چھی روب دِوان أتھۍ کھنڈس منٛزٕے چھُ موج مےٚ نو جوانو ژوٗرِ ژوٗرِ أمِس بچس دپان گژھ کر وضوٗ یہِ یوٚتانۍ وضوٗ کرنہِ گژھان یہِ چھُ ژوٗرِ کھنٛڈ پوٗرِ انان تہٕ تھاوان جایہِ نٮ۪مازِ کیازِ أمِس چھِ پتہ بہٕ کتھ کارس چھُ زن بچہٕ پنُن لاگان ییٚلہِ واریاہ کال گوٚو بچہٕ چھُ دۄہے یِوان کیاہ پران مگر نٮ۪ماز پران پران چھُ میلان نٮ۪ماز پٔرِتھ مگر ییٚلہِ کُنتٲجی دۄہ گٔے کینٛہہ لیکھان ژتجی دۄہ گٔے مُکمل اما دادا گنج بخش شکر رحمت اللہ علیہس گٔے مغربٕچ بانگ کنن کٕمن ییٚمِس بچس عادت چھُ گژھان یہِ چھا نٮ۪ماز تراوان پتہٕ زٕہٕنۍ تراے نہٕ مگر بناوٕنۍ چھِ چٲنۍ کٲم بیٚیہِ کیاہ چھُ تاجداری کاینات علیہ السلامن فرمو خبر یِمو حضراتو اسہِ یہِ حدیث پوٚرمُت فرموکھ مٲلِس تہٕ ماجہِ ہُنٛد چھُنہٕ کٕہٕنۍ بوٚڑ تحفہٕ نیٚچیِس کٕہٕنۍ بوٚڑ اگر ساروی کھۄتہٕ بوٚڑ کیاہ دوٚپُن اگر یہِ دیٖندار بنایس یہِ چھُ ساروی کھۄتہٕ بوٚڑ تحفہٕ میانہِ کَنۍ چھُ باخۄدا تُہۍ چھِو حظ زانٛہہ وَنان بَچن مولوی بن بَڑِ ؤنِو اَسہِ چھُ زٕہٕے سُہ توف ہِش یِوان بٕتھِ مولوی کیازِ بَنہِ اچھا أنۍ تو تُہۍ کانٛہہ ڈاکٹر تَلہٕ پوٗشِن مےٚ یوٗتاہ بہٕ چھُس زینان تیوٗت زینہِ کانٛہہ ڈاکٹر أنۍ تو
کر تو مے سی موازنہ بہ کر پن بڑین ہن کت کھین این ہن پن ٹیچر کھانا یوت بہ زین تیوت زین سہ این تو تہو باسان پہ اچھا ٹھیک اگر نی روپی تی زین کھین تھی ونان روپیو خطر زین خطر پن بچہ پید کر نمس دین کم کرمس اسلام کم کریں او موجود کرو بہ گزارش پن بچن تھی ہمت یہ وات یہ درسگاہ گھ تم قیامت روزن یتھے پہ ولہ یہ تلاوت کلام اللہ کرمے رچ کام کرمن رچن کامین من گھن بچہ لگن ونو ویم بچن یل ثتجی ہن دہن نماز اور بہ گئی مغرب بان یتھے ام بوزی یوت دھاو ونین مے نو جوانو ام ون پنن یارن دبنیک نما بانگا گئی یمو دبس اد ون کیا کرن دبنس ولیو پارو بڑ پائیں ونو ون کس دہ گئی بوز و اثر بوز اثر یل ثتجی دہ گئی ام ون پنن یارن تس کرو کیا ادا اور وت یار واپس دس کیو چھ ڈولمت اس کیاز پڑو نماز سہ کیا دی ام ون بس نماز پڑھن مے دن اگر تھی تہ پڑھو تہ تیو ہم آسان جایت جان زان والی تمو ونس اچھن آج تین یہ حالت بوزمت گس پڑ ثی تو کھنڈ تہ رٹ ثی ام بنوار یام گھر ووت مے نو جوانو چائے نمازا تراون تو ماجہ نیون اعلان آلو کرت موجی ولیو نماز پڑو بہ بوزو سبحان اللہ پہ بڑ اور وس موج دس مغبرا مے ون اٹھ ات یوتان بہ چل توتان بناو سہ وضو پت پڑو دپن موجی آج میں نے وضو وہاں سے ہی بنایا ہے ون چھن مے ضرورت مین موجی کن چیز میں نے وضو کرنا سیکھا ہے یہاں ماؤ چائے نماز تراؤن مے نو جوانو موج وچھو کس گھ آسن مول وچھو کت گھ آسن یل چائے نماز تراؤن ام لائن نماز پڑھ اوتان آئی موج نیرت ام چل ام پڑھ رائے